السلام علیکم پیارے بچو، آز چھُ اَسہِ کلاس ٲٹھمہِ ہُنٛد، مضموٗن چھُ اُردو، عنوان چھُ سون آز گوتم بدھ۔ گوتم بدھ کا اصل نام سدھارتھ تھا۔ وہ بدھ مت کے بانی ہیں، جو دنیا کے مذاہب میں سے ایک ہے۔ سدھارتھ کپل وستو کے راجا کا بیٹا تھا، جو نیپال کی سرحدوں کے نزدیک شمالی ہندوستان کا ایک شہر ہے۔ ٹاٹھیو بچو، یِم تہِ دُنیاہَس منٛز آے، دُنیاہَس منٛز چھِ مُختٔلِف مذاہِب۔ مذاہِب گوٚو جمع، اَمیُک واحد گوٚو مذہب۔ گوتم بدھ اوس بدھ متُک بانی، یِتھ پٲٹھۍ مُسلمانَن ہُنٛد بانی چھُ نبی تاجدار صلی اللہ علیہ وآلہ وسلم۔ یُس یہِ گوتم بدھ اوس، أمۍ سُنٛد اصل ناو اوس سدھارتھ۔ یہِ اوس، بدھ مت چھُ اکھ مذہب اکھ، یہِ اوس تَمیُک بانی، یُس دُنیاہکیو مذہبو منٛز اکھ مذہب چھُ۔ یُس یہِ سدھارتھ اوس، کپل وستو چھُ اکھ شہر اکھ شُمٲلی ہندوستانس منٛز۔ تَتہِ کِس راجا سُنٛد بیٹا اوس۔ راجا گوٚو بادشاہ، راجا گوٚو مذکر، اَمیُک مونث گوٚو رانی۔ یُس نیپال کِس سرحدس نزدیٖک، یُس ہندوستانس سۭتۍ اکھ مُلک رلان چھُ نیپال، تٔتھۍ شُمٲلی ہندوستانس منٛز اوس اکھ شہر اکھ کپل وستو۔ سدھارتھ، جس کی ذات گوتم اور قبیلہ شاکیہ تھا۔ یُس یہِ سدھارتھ، یہِ گوتم بدھ اوس، أمۍ سٕنٛز ذات ٲس گوتم تہٕ أمۍ سُنٛد قبیلہٕ اوس شاکیہ۔ نیپال کی موجودہ سرحدوں کے بیچ لمبائی کے مقام پر 563 قبل مسیح میں پیدا ہوا۔ دَپان، نیپالٕچ یُس موٗجوٗد سرحد چھِ، أتھۍ مقام کپل وستوَس منٛز گوٚو یہِ 563 قبل مسیح۔ قبل مسیح گوٚو حضرت عیسیٰ علیہ السلام سے پہلے گوٚو یہِ پٲدٕ، یہِ زاو تَتہِ۔ 19 برس کی عمر میں ان کی شادی اپنے ہم عمر ماما زاد بہن سے ہوئی۔ ییٚلہِ یہِ 19 وُہُر ووت، أمۍ سُنٛد خانٛدر گوٚو، یُس أمِس پننہِ عمرِ ہٕنٛز ٲس مامتٕر بیٚنہِ، تٔتھۍ سۭتۍ۔ شاہی محل میں پرتعیش ماحول میں ان کی پرورش ہوئی۔ شاہی محل گوٚو بادشاہ سُنٛد دربار، بادشاہ سٕنٛز دربار۔ تہٕ پرتعیش گوٚو عیش و عشرت سے بھرپور، أمِس اوس نہٕ کانٛہہ تہِ پرواہ۔ یہِ گوٚو بڑٕ عیش و عشرت کِس ماحولس منٛز پلیاو یہِ، تاہم وہ خود اس ماحول کا کھوگر نہیں ہوئے۔ دَپان، تابحال گوٚو نہٕ یہِ، تاہم گوٚو نہٕ یہِ پانہٕ اَتھ کھوگر گوٚو، یہِ اوس نہٕ اَمیُک عٲدی کینٛہہ۔ وہ بیکل رہتے تھے، بیکل رہتے تھے۔ بیکل گوٚو بے قرار، بے آرام، بے چین۔ انہوں نے مشاہدہ کیا کہ بیشتر انسان غریب ہے۔ أمۍ کوٚر پننہِ جایہِ یہِ مُشاہدہ کہِ عام لوٗکھ چھِ غریٖب اور اس محرومی کے سبب مسلسل ابتلاؤں میں گھرے رہتے تھے، حتیٰ کہ اہل ثروت بھی اکثر مایوس اور خوش رہتے ہیں۔ حتیٰ کہ اہل ثروت گٔے مالدار، دولت مند۔ نیز ہر شخص بیماری کا شکار ہوتا اور آخر کار مر جاتا ہے۔ أمۍ سٕنٛدِس دِلَس منٛز اوس بیٚہوان کہِ اِنسان چھُ بٮ۪مار گژھان، پَتہٕ چھُ ٲخٕر مَران۔ سدھارتھ نے غور کیا کہ کوئی ایسی کیفیت بھی ہے جو ان عارضی مسرتوں سے بالآخر موت۔ عارضی مسرت گوٚو یُس یہِ عارضی دُنیا چھُ، ییٚتہِ چھُ بہرحال اِنسان بٮ۪مار گژھان تہٕ پَتہٕ چھُ مَران۔